اگر کانٛہہ سُہ شخص یُس نہٕ زانان چھُ کِہیٖنۍ اگر سُہ خاموش روزِ، گوٚو خاموش روزُن چھُ أمِس اِنسان سٕنٛدِ خٲطرٕ کالٹی، بیسٹ کالٹی چھِ اِنسانَس کیٖپ سایلینٕس، ٹھیٖک. ییٚلہِ زَن اَسہِ حدیٖث اَندَر تہِ آو، نبی صلی اللہ علیہ وسلم کوٚر بیان اَسہِ حدیٖث مُبارَک اَندَر صحیح بُخاریَس اَندَر، من کانَ یؤمِنُ بِاللّٰہِ وَالْیَوْمِ الْآخِر فَلْیَقُلْ خَیْرًا اَوْ لِیَصْمُتْ، یُس اللہ تعالیٰ تہٕ ٲخرَس پٮ۪ٹھ ایٖمان تھاوان چھُ، گٔے یہِ چھُ سون فیتھ رِلیٹِڈ مَسلہٕ اَکھ، سٲنِس ایٖمانَس سۭتۍ چھُ یہِ مَسلہٕ. اوٚتانۍ ٲسۍ أسۍ جَسٹ اِنسان، کانٛہہ مَسلہٕ اوس نہٕ، کٲفِر وغیرہ کَتھَن اوس نہٕ اَسہِ کانٛہہ تہِ یعنی پیرامیٖٹَر، مگر چھِ أسۍ وۄنۍ مُسلمان بَنے، اَسہِ چھِ اللہ تعالیٰ پٮ۪ٹھ ایٖمان، ٲخرَت کِس دۄہَس پٮ۪ٹھ ایٖمان، تیٚلہِ کوٚرُو بیان، تیٚلہِ ٲسِن کَران فَلیقُل خیرَن، یا کٔرِن پرٛوڈَکٹِو کَتھ، خٲر واجِنۍ، اَولی یَسمُت، نَتہٕ روٗزِن خاموش. بِسمِ اللہِ الرحمٰن الرحیٖم. وٲڈٕس آف وِزڈَم یا کوٹٕس آف وِزڈَمَس اَندَر چھِ اَسہِ دوٚیِم قول، یُس زَن سلف صالحیٖن رحمہُ اللہ اجمعیٖن اَندَر اَسہِ یِوان چھُ، اِمام الحافِظ الناقِد المِزی رحمہُ اللہ، یِم چھِ کَران بہتریٖن کَتھ بیان، وَنان چھُ لو سکت من لا یدری لستراح و اراح و کل الخطا، بیان کَران کہِ اگر سُہ شخص ژھۄپہٕ کَرِ یُس نہٕ زانان چھُ کِہیٖنۍ، لو سکت من لا یدری، اگر سُہ شخص یُس نہٕ زانان چھُ کِہیٖنۍ یعنی جٲہِل اِنسان ییٚمِس نہٕ علم چھُ کِہیٖنۍ، اگر سُہ ژھۄپہٕ کَرِ، خاموشی روزِ، بیان کَران کیٛاہ فٲیدٕ میلہِ، لستراح و آراح، اَکھ لَبہِ سُہ پانَس تہِ راحت تہٕ آرام، بیٚیہِ میلہِ باقٕیَن لُکَن تہِ راحت تہٕ آرام. اَمہِ پَتہٕ کَران بیان وَقل الخطا و قصوٗرَس ثواب، بیٚیہِ گژھن أمِس غلطی تہِ لغزِش ایرٲرٕز گژھنَس کَم، وَقصوٗرَس ثواب، اور زیادٕ زیادٕ زیادٕتی روزِ أمِس زیادٕ. تہذیٖب الکمالَس اَندَر چھُ اِمام المِزی سٕنٛدِس نام بیان کَرنہٕ. اِمام مِزی چھِ یَتھ جایہِ بہتریٖن کَتھ کَران بیان، لو سکت من لا یدری، اگر سُہ شخص یُس نہٕ زانٲنی چھُ سُہ کَرِ خاموشی، کاش یہِ چیٖز گژھِ ہا. تُہۍ وٕچھِو پَبلِک ڈِبیٹٕس، اِنٹَرنیشنَل پالِٹِکٕس ڈِبیٹٕس، دیٖنی ڈِبیٹٕس، یا مطلب یِم تہِ لۄکٕٹۍ اِشوٗز چھُ یا بٔڑۍ اِشوٗز چھُ اِنٹَرنیشنَل لیولہِ پٮ۪ٹھ چھُ اَسہِ، یا نیشنَل لیولہِ پٮ۪ٹھ چھُ اَسہِ، یا سوشَل لیولہِ پٮ۪ٹھ چھُ اَسہِ، یا کینٛہہ تہِ اِشوٗز، یا کٲنٛسہِ مُتعلِق کینٛہہ کوٚمٮ۪نٛٹ کَرنہٕ کِس بارَس اَندَر آسان چھُ، یا کِرٛٹِسِزٕم کِس وٲلڈَس اَندَر آسان چھُ، تُہۍ وٕچھِو موسٹلی چھِ تِم لوٗکھ آسان کَتھ کَران وٕنکٮ۪ن، خلط مَلط چھُ گوٚمُت، یِم نہٕ اَمِکۍ اَہل آسان چھِ کِہیٖنۍ، یِم نہٕ یہِ زانان چھِ کِہیٖنۍ، یِم نہٕ یہِ فَن پَتہ کِہیٖنۍ، یِمَن نہٕ یعنی مٲنۍتو تُہۍ یہِ ساینس آف کِرٛٹِسِزٕم معلوٗمٕے چھِ کِہیٖنۍ، نقٕد معلوٗمٕے چھِ کِہیٖنۍ، اَمِکۍ آداب، اَمِکۍ احوال، اَمِکۍ تِم سٹنڈاڈٕس معلوٗمٕے چھِ کِہیٖنۍ، آن وَٹ بیس، یِتھَے کٔنۍ کُنہِ تہِ چیٖزَس اَندَر. یِہوے چھُ اگر أسۍ مٮ۪مبَرَس اَندَر تہِ نِمو، مٮ۪مبَرَس پٮ۪ٹھ تہِ اگر سُہ شخص کھَسہِ من لا یدری یُس نہٕ زانان چھُ کِہیٖنۍ، تیٚلہِ کیٛاہ گژھِ، تیٚلہِ گژھن یعنی لوٗکھ گژھن اِنتِشارٕکۍ شُکار، لوٗکھ گژھن پریشٲنی ہٕنٛدۍ شُکار کُنہِ تہِ معاملَس اَندَر. تی چھِ کَران بیان لو سکت من لا یدری لستراح و اراح، اگر کانٛہہ سُہ شخص یُس نہٕ زانان چھُ کِہیٖنۍ اگر سُہ خاموش روزِ، گوٚو خاموش روزُن چھُ أمِس اِنسان سٕنٛدِ خٲطرٕ کالٹی، بیسٹ کالٹی چھِ اِنسانَس کیٖپ سایلینٕس، ٹھیٖک. ییٚلہِ زَن اَسہِ حدیٖث اَندَر تہِ آو، نبی صلی اللہ علیہ وسلم کوٚر بیان اَسہِ حدیٖث مُبارَک اَندَر صحیح بُخاریَس اَندَر، من کانَ یؤمِنُ بِاللّٰہِ وَالْیَوْمِ الْآخِر فَلْیَقُلْ خَیْرًا اَوْ لِیَصْمُتْ، یُس اللہ تعالیٰ تہٕ ٲخرَس پٮ۪ٹھ ایٖمان تھاوان چھُ، گٔے یہِ چھُ سون فیتھ رِلیٹِڈ مَسلہٕ اَکھ، سٲنِس ایٖمانَس سۭتۍ چھُ یہِ مَسلہٕ. اوٚتانۍ ٲسۍ أسۍ جَسٹ اِنسان، کانٛہہ مَسلہٕ اوس نہٕ، کٲفِر وغیرہ کَتھَن اوس نہٕ اَسہِ کانٛہہ تہِ یعنی پیرامیٖٹَر، مگر چھِ أسۍ وۄنۍ مُسلمان بَنے، اَسہِ چھِ اللہ تعالیٰ پٮ۪ٹھ ایٖمان، ٲخرَت کِس دۄہَس پٮ۪ٹھ ایٖمان، تیٚلہِ کوٚرُو بیان، تیٚلہِ ٲسِن کَران فَلیقُل خَیرَن، یا کٔرِن پرٛوڈَکٹِو کَتھ، خٲر واجِنۍ، اَولی یَسمُت، نَتہٕ روٗزِن خاموش. گوٚو خاموش روزُن تہِ چھِ ایٖمان وٲلۍ سٕنٛز اَکھ علامت اَکھ، یُس اَتھ اَندَر حدیٖث اَندَر بیان آو کَرنہٕ، یا جہنَمَس اَندَر تہِ واتناوان واریاہ کَتھ أکِس اِنسانَس. کانٛہہ کٔلمہٕ چھُ اَکھ اِنسان اَکھ کٔلمہٕ کَران یَتھ اَندَر نہٕ سُہ دھیان دِوان چھُ کِہیٖنۍ، تٔمۍ اَکہِ کٔلمہٕ سۭتۍ ہیٚکہِ سُہ وٲتِتھ جہنَمَس اَندَر. گوٚو اَتھ اَندَر چھُ اِمام المِزی کَران بہتریٖن کَتھ بیان، بیان کَران لو سکت من لا یدری لستراح و اراح، اَکھ میلہِ أمِس پانَس تہِ راحت، اَکھ گٔے، کیٛازِ اَکھ اِنسان چھُ پنٛنیو یعنی زبٲنۍ سۭتۍ چھُ یہِ تِمَن تِمَن مَسایلَن اَندَر واتان، یِتھ کٔنۍ بیان یِوان چھُ کَرنہٕ کہِ واریاہ اِنسان چھُ تِمہٕ یِمہٕ تَلوارو سۭتۍ جنٛگَن اَندَر، تَمہِ ذٔریعہِ وٲتۍ نہٕ تِم قبرِستانَس اَندَر کِہیٖنۍ، مگر زبٲنۍ ہِنٛدۍ کُنہِ لفظَن واتنٲیِو تِم قبرِستانَس اَندَر، ٹھیٖک. یِتھَے کٔنۍ چھِ قومَن ہِنٛدۍ قوم گژھان تباہ زبان ہِنٛدیو جنٛگو سۭتۍ، یا دیٖنَس اَندَر وٕچھِو تُہۍ خاص کَر فتاوا چھِ بغیرِ علم، یا فتاوا چھِ یِم یِمَن نہٕ کانٛہہ سَند چھِ پٔتۍ کِنۍ کِہیٖنۍ، یا یِم تَتھ مَسا سوسایٹی اَندَر چھِ یِوان تِم فتاوا فِٹ کَرنہٕ یِم نہٕ تَتہِ کِس عُرفَس مُطابِق یا تَتہِ کیو اہل علمَن ہِنٛدۍ نظرِ مُطابِق آسان چھِ کِہیٖنۍ. تَوَے چھِ اِمام مِزی کَران بیان رحمہُ اللہ بہتریٖن کَتھ، لو سکت من لا یدری لستراح و اراح، باقٕے لوٗکَن تہِ میلہِ اَمہِ سۭتۍ راحت اگر تِم تہِ بوزَن نہٕ کِہیٖنۍ، کیٛازِ وٕنکٮ۪ن اگر تُہۍ وٕچھِو سوشَل میٖڈیا کِس زمانَس اَندَر ہر اَکھ چھِ میٖڈیاہَس پٮ۪ٹھ، ہر اَکھ یعنی وٕچھِو تُہۍ وٕچھِو مطلب عام مَسایِل چھِ
وٕنکٮ۪ن گٔمٕتۍ لوٗکَن اَندَر برپا. یہِ چھُ وَجہ یِہوٚے گوٚو اِنتِشار. پَتہٕ چھِ کَران بیان وَقل الخطا وَقصرَ الصواب. بیٚیہِ ییٖژاہ یہِ کَتھ کَرِ کَم تیٖژاہ گژھن أمِس غلطی کَم اور تیوٗت گژھِ أمِس رٕژر زیادٕ. یِتھ کٔنۍ أسۍ وٕچھان چھِ اگر أسۍ کٲنٛسہِ بَچَس دِوان چھِ ایٚسے, ژٕ لیکھ سا ایٚسے, پَتہٕ چھِ أمِس أسۍ ایٚسے ایٚسے عموٗمَن وَنان ٹیٖچٲرٕس, وَنان ٲسۍ دَپان ٲسۍ کہِ ییٚلہِ تۄہہِ ایٚسے آسہِ لیکھٕنۍ تُہۍ ٲسِو موسٹلی کَران کَم کَم لیکھنٕچ کوٗشِش. اَکھ چھُ آسان, اَسہِ چھُ آسان زیادٕ کانٹِٹی, بیٛاکھ گٔے کالِٹی. دَپان ٲسۍ اگر تُہۍ کانٹِٹی کُن گٔژھِو تُہۍ دٔپِو أسۍ لیکھو زیادٕ زیادٕ پیج, تۄہہِ گژھنو زیادٕ زیادٕ خطا, تۄہہِ گژھنو زیادٕ زیادٕ غلطی. ییٚمہِ ساتہٕ تۄہہِ صُبحس مارکِنٛگ گژھیو تَتھ مارکِنٛگ اَندَر یِنو تۄہہِ زیادٕ زیادٕ ایروز, ٹھیٖک, یَتھ جایہِ تہِ یِم کوٚر یہِ سٔرکٕل یہِ وٲڈ تہِ. اگر ژےٚ پانٛژَن پیجَن پٮ۪ٹھ ٲسی ہر أکِس پیجَس پٮ۪ٹھ ژےٚ اَسہِ لیکھُن پانٛژَن پیجَن پٮ۪ٹھ, اگر ژےٚ پانٛژھ پیج آسنَے ژےٚ گژھنَے ہر أکِس پیجَس منٛز مٲنۍ تو تُہۍ دَہ دَہ یعنی وٲڈٕز گژھن ژےٚ اٮ۪ن سٔرکٕل, ژےٚ گژھنَے پانٛژَن پیجَن پٮ۪ٹھ یِم گٔے پنٛژاہ, ژےٚ مِلنَے مارکٕس کَم. وۄنۍ اگر ژٕ ترٛٮ۪نٕے وٲڈَن ترٛٮ۪نٕے پٮ۪ٹھ آسہِ لیوٚکھمُت ژےٚ گژھنَے ہُم کَم اور ژےٚ گژھنَے خطا تہِ کَم. یِہوٚے چھُ وا کَلَل خطا وَ کَسُر ثواب, زیادٕ تی روزِ یعنی خٲر روزِ زیادٕ زیادٕ. تَوَے چھِ بیسٹ کالِٹی آف اے مُسلِم چھِ فرٛام دَ وِزڈَمٕز آف اوَر سیلٕف, سُہ گوٚو خاموشی گژھِ کَرٕنۍ, خاص کَر ییٚلہِ نہٕ أسۍ کانٛہہ مَسلہٕ آسو زانان کِہیٖنۍ, راے چھُنہٕ دِنٕچ ضوٚرَتھ کِہیٖنۍ تہِ نہٕ. اَسلامُ علیکُم.